کُنہِ ساتہٕ چھِ اِنسان ہُشار گژھان اور بٲنٛگ چھِ بانٛگ گژھان پَران، بٲنٛگ چھِ بانٛگ گژھان پَران، وۄنۍ کیٛاہ کَرِ؟ ماجہِ ہُنٛد فُتوا مۄکلیٛو، کُس کھٮ۪و تھپیٛارٕ جورا، سُہ تہِ مۄکلووُکھ، کٔٹۍ سُنٛد مَسلہٕ تہِ مۄکلیٛو، وۄنۍ کیٛاہ کَرِ؟ فاق. اور کٲشرِس چھُ یاد تھوٚومُت فاق چھِنہٕ روزٕ دَران، فاق چھِنہٕ ہٮ۪کانٕے روزٕ دَر بِہِتھ. اَرے دوستو، یہِ چھُو غلط. سحر کیُن چھُ سُنت، سحر کیُن چھُ، اَگر سُنت اَدا کَرنُک موقعہٕ، اَگر ٹایم اوس مۄکلیومُت، تیٚلہِ کَرو کٲم أسۍ، تیٚلہِ چھِنہٕ اَسہِ سحر کھٮ۪نٕچ ضوٚرَتھ کینٛہہ، أسۍ ہٮ۪کو فاقَے روزٕ، صبر کَرو کیٛاہ چھُ. لیکِن اَتہِ جایہِ چٮ۪مو نہٕ ترٛیش گِلاس، سٲنۍ چھِ توتہِ ترٛیش دام جورا چٮ۪وان، دۄدٕ گِلاسا چٮ۪وان، بیٚیہِ تہِ کیٛاہ، ہے ہے سحر بغٲر کَتہِ روزٕ، ہو سحر بغٲر ہا آو روزٕ، البتہ ژۄیہِ یُتھُے زَن بانٛگہِ پَتہٕ کھیوٚت، یہِ کیٛاہ گژھِ؟ تَلہٕ حظ حدیٖث کٔرِو یاد، حضرت نبی پاک صلی اللہ علیہ وسلم تِہنٛدِ گَرِ کیٛاہ اوس، غُربت کۭژاہ ٲس. حدیٖث منٛز چھِ یِوان عایشہ صدیٖقہ رضی اللہ تعالیٰ وَنان، بیٚیہِ تہِ آز واجہِ مُطالعہ حضوٗر اسلام ٲسۍ یِوان عام حالتہٕ منٛز، ماسیٛاو نہٕ کہِ عام حالتہٕ منٛز، أتی ٲسۍ وَنان مسجِد منٛز ٲسۍ یِوان نٮ۪ماز پٔرِتھ صُبحٲے، پَتہٕ ٲسۍ وَنان عایشہ کینٛہہ چھا موٗجوٗد، کینٛہہ چھا موٗجوٗد، بہٕ کھٮ۪مہٕ ہا، عایشہ وَنان یارَس کِہیٖنۍ نہ چھُنہٕ روٗزِتھ، اچھا چلو مےٚ تہِ کٔر روزٕچ نِیَتھ، مےٚ کٔر کَتہِ روزٕچ، حضوٗرَن چھِنہٕ سحر کھٮ۪متُے، سحر چھُنہٕ حضوٗرَن کیٛاہ کھٮ۪مُت، تِکیٛازِ اگر حضوٗرَس یہِ چھُنہٕ کُس، یہِ چھُ نفری روزٕ، یہِ چھِ نفری روزٕ، حضوٗرَن چھُنہٕ راتھ سحر تہِ کھٮ۪مُت کیٚنٛہہ، البتہ اوس حضوٗر کہِ اگر اَتہِ وٕنکٮ۪س بَنیٛو بہٕ تھاوَن روزٕ، بہٕ کھٮ۪مہٕ کیٚنٛہہ چیٖز، اَتہِ اوس نہٕ گَرِ موٗجوٗد کِہیٖنۍ، حضوٗرَن تھوٚو روزٕ کَتھ حالتَس منٛز تھوٚوُن، فاقے، تہٕ فاق کِس حالتَس منٛز تھاوو روزٕ، لیکِن دوستو روزٕ کَرو نہٕ پَنُن خراب کِہیٖنۍ تہِ نہٕ، أسۍ گَرَن کھٮ۪مو. کُنہِ ساتہٕ چھِ اِنسان ہُشار گژھان اور بٲنٛگ چھِ بانٛگ گژھان پَران، بٲنٛگ چھِ بانٛگ گژھان پَران، وۄنۍ کیٛاہ کَرِ؟ ماجہِ ہُنٛد فُتوا مۄکلیٛو، کُس کھٮ۪و تھپیٛارٕ جورا، سُہ تہِ مۄکلووُکھ، کٔٹۍ سُنٛد مَسلہٕ تہِ مۄکلیٛو، وۄنۍ کیٛاہ کَرِ؟ فاق. اور کٲشرِس چھُ یاد تھوٚومُت فاق چھِنہٕ روزٕ دَران، فاق چھِنہٕ ہٮ۪کانٕے روزٕ دَر بِہِتھ. اَرے دوستو، یہِ چھُو غلط. سحر کیُن چھُ سُنت، سحر کیُن چھُ، اگر سُنت اَدا کَرنُک موقعہٕ، اگر ٹایم اوس مۄکلیومُت، تیٚلہِ کَرو کٲم أسۍ، تیٚلہِ چھِنہٕ اَسہِ سحر کھٮ۪نٕچ ضوٚرَتھ کینٛہہ، أسۍ ہٮ۪کو فاقَے روزٕ، صبر کَرو کیٛاہ چھُ. لیکِن اَتہِ جایہِ چٮ۪مو نہٕ ترٛیش گِلاس، سٲنۍ چھِ توتہِ ترٛیش دام جورا چٮ۪وان، دۄدٕ گِلاسا چٮ۪وان، بیٚیہِ تہِ کیٛاہ، ہے ہے سحر بغٲر کَتہِ یہِ روزٕ، ہو سحر بغٲر ہا آو روزٕ، البتہ ژۄیہِ یُتھُے زَن بانٛگہِ پَتہٕ کھیوٚت، یہِ کیٛاہ گژھِ؟ تَلہٕ حظ حدیٖث کٔرِو یاد، حضرت نبی پاک صلی اللہ علیہ وسلم تِہنٛدِ گَرِ کیٛاہ اوس، غُربت کۭژاہ ٲس. حدیٖث منٛز چھِ یِوان عایشہ صدیٖقہ رضی اللہ تعالیٰ وَنان، بیٚیہِ تہِ آز واجہِ مُطالعہ حضوٗر اسلام ٲسۍ یِوان عام حالتہٕ منٛز، ماسیٛاو نہٕ کہِ عام حالتہٕ منٛز، أتی ٲسۍ وَنان مسجِد منٛز ٲسۍ یِوان نٮ۪ماز پٔرِتھ صُبحٲے، پَتہٕ ٲسۍ وَنان عایشہ کینٛہہ چھا موٗجوٗد، کینٛہہ چھا موٗجوٗد، بہٕ کھٮ۪مہٕ ہا، عایشہ وَنان یارَس کِہیٖنۍ نہ چھُنہٕ روٗزِتھ، اچھا چلو مےٚ تہِ کٔر روزٕچ نِیَتھ، مےٚ کٔر کَتہِ روزٕچ، حضوٗرَن چھُنہٕ سحر کھٮ۪متُے، سحر چھُنہٕ حضوٗرَن کیٛاہ کھٮ۪مُت، تِکیٛازِ اگر حضوٗرَس یہِ چھُنہٕ کُس، یہِ چھُ نفری روزٕ، یہِ چھِ نفری روزٕ، حضوٗرَن چھُنہٕ راتھ سحر تہِ کھٮ۪مُت کیٚنٛہہ، البتہ اوس حضوٗر کہِ اگر اَتہِ وٕنکٮ۪س بَنیٛو بہٕ تھاوَن روزٕ، بہٕ کھٮ۪مہٕ کیٚنٛہہ چیٖز، اَتہِ اوس نہٕ گَرِ موٗجوٗد کِہیٖنۍ، حضوٗرَن تھوٚو روزٕ کَتھ حالتَس منٛز تھوٚوُن، فاقے، تہٕ فاق کِس حالتَس منٛز تھاوو روزٕ، لیکِن دوستو روزٕ کَرو نہٕ پَنُن خراب کِہیٖنۍ تہِ نہٕ، أسۍ گَرَن کھٮ۪مو.